دِتہٕ نظر مۄختہِ کُن، صُبحٲے پگہٲے گٔیایس زنٛگہٕ زٕ ہیوٚر کُن۔ أمِس چھُنہٕ لگان یَتھ بُجرس منٛز تہِ بِہِتھ، یِتھٮ۪ن ونٛدٕ رٲژن، یِتھِس چلے کلانس تہٕ یِتھِس شِنس۔ صُبحٲے پگہٲے چھِ گٔمٕژ نیٖرِتھ۔ اُہ، اُہ، اُہ۔ مےٚ باسان خبرے پیٚیَس ہیٚنۍ، بال بال بچے۔ ہاے کیٛاہ گٔژھ۔ اہنہِ مۄکھٕتۍ گوٚو کیٛاہ چانہِ ہٮ۪کہٕ؟ ژےٚ ڈاکٹرن جوٗن جُلیَس اوسُے ریسٹ تھوٚمُت۔ گوٚو کیٛاہ ہے چانہِ ہٮ۪کہٕ؟ یِتھِس چلے کلانس چھکھ ژٕ نٮ۪بر درٛامٕژ۔ زنٛگہٕ زٕ گٔیایہِ ہیوٚر کُن بال بال، خۄدا صٲبن کوٚرُے کیٛاہ تام پردٕ دٲری۔ یِتھِس چلے کلانس تہٕ یِتھِس شِنس منٛز چھِ نوجوانہِ جٲہِل بیٚہوان گرن منٛز۔ مےٚ چھُنہٕ تران سمجھ، ژےٚ کیٛاہ چھُے بُجرس منٛز یِہوٚے پھٹہٕ پُکار؟ ژےٚ کُس نارِ جوش چھُنے أنٛدرٕ دیُتمُت دٲرِتھ؟ ژٕ چھکھ نہٕ أنٛدرٕ کنہِ دَرنٕے۔ ژےٚ چھُے زورٕ پٮ۪وان ٹھنڈی نیرُن۔ گوٚو کیٛاہ چانہِ؟ اگی ساجے أنۍ تھمے تِژھٕے نوش، یہِ چھمے أنٛدرٕ کنہِ دِوان بیٚہنہٕ۔ بیٚیہِ نَے اوسُم ژےٚ پٮ۪ٹھ بروسہٕ، ژٕ وَنکھ یِتھۍ کلام، ژٕ وَنہِ ہم ژٕ چھکھ بٕڈٕ۔ نَے ژےٚ چھے بہٕ بٕڈٕ باسان، سُہ بچپن گوٚو یا مٔشتٕے، یَتھ منٛز وَنان ٲسۍ ہم مۄختہِ۔ ہر کانٛہہ ہے بٕڈِ، مگر ژےٚ پٮ۪ٹھے چھُم فخر تہٕ ناز، ژٕ نَے بٕڈکھ۔ ژٕ ہے روزکھ ایور گرٛیٖن وُمرِ۔ تَمیُک مطلب کیٛاہ گوٚو؟ شِنہٕ پیٚیہِ پھٕٹھ تہٕ بہٕ نیرٕ نَے نٮ۪برٕے۔ مےٚ چھُ طاقت، بہٕ نیرٕ 4 پھٕٹن منٛز۔ چِلَے کلانہٕ کٮ۪ن تِمن شِشر گٲنٛٹن منٛز، یِمن منٛز نہٕ چٲنۍ ماجہِ ہٕنٛز موج نیرِ ہا۔ ژٕ چھکھے بیٚیہِ یِم کلام کران، یِژھ یَس ٲسِتھ مےٚ خصوٗصی یَس۔ اہنہِ لگے مۄختہِ دوٗر ہے وٕچھ مےٚ دَب لگان، مگر مےٚ ٲس پَے یہِ آسہِ میٛانہِ شِکس لد یَس۔ أمِس چھُ ہۄکھٕ دٔرِس منٛز دَب لگان، وۄنۍ چھَنہٕ کَتھَے آز شِنَس منٛز، بیٚیہِ تہِ یِتھِس چِلَے کلانَس منٛز یَتھ منٛز شِشُر آسہِ لوٚگمُت۔ دَگ چھَم چٲنۍ، تیٚلے آیَس دوران تہٕ دَوان۔ اہنہِ اورَے کُنہِ جایہِ شِشر گٲنٛٹہٕ بَنی، نَتہٕ بَنی آیِس کرٛیٖم۔ گۄڈٕ چھِ ژےٚ نَستہِ یِہوٚے آیِس کرٛیٖمٕے بَنیومُت ہِشی کَتھا۔ ژےٚ ہے بَنی خبر کَتٮ۪ن کوٗن۔ اَوَے موٗجوٗب گژھ تَے گَرٕ واپَس۔ نۄشہِ کوٚرے ژٮ۪لہٕ، یہِ ہا گٔے مےٚ تام، پَکہِ بہٕ یِمَے سۭتۍ۔ ہتے تھَیہِ تھَیہِ ساجے، تِمَے ٲسۍ تِمَے دۄہ، تِمَے کھیٚے گُپنو۔ یِمَن دۄہَن ژٕ طاقتور ٲسٕکھ، بہادُر ٲسٕکھ۔ سۄ ہے ترٛایی سٲنۍ نوشا چپاتَے، تٔمے کوٚر سانہِ سُہ صحت، سۄ کھیٚیَن تھٔنۍ، سُہ کھیٚوَن گٮ۪وَے۔ چپاتہِ اَکہِ سۭتۍ اَنی عناصر۔ دۄیہِ ترٛہو دَدو بدلہٕ ہے ژھٕنی اَڑمہٕ تہِ پتھر۔ ژےٚ مَے پتہ، بہٕ چھَس سۄے ساجہِ، بہٕ کَرَس روب تہٕ سۄ ژَلہِ دارِ کِنۍ۔ سۄ ہے لارِ دروازٕ کِنۍ ژے پتہٕ أتھی نایہِ کُنہِ۔ بیٚیہِ چھکھے کتھٕ کران، وۄنۍ کر تَے مےٚ پٮ۪ٹھ مہربٲنی۔ یُکُن روز تَے، مےٚ دِتَے نیرٕ، یے بال ہیوٗ چھُے بنیومُت ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ بہٕ تہِ ہا گٔیَکھ بِہِتھ، ہتے یتھ چھے شیٖن تہِ تُلکھے کُنہِ جایہِ۔ شیٖنہٕ رژھا تُجکھے، ژٕ دِ نظر، أسۍ نے چھِ زٕ انسان اورٕ یورٕ ہٮ۪کان نیٖرِتھ، آمد رفتٕے گوٚو ییٚتٮ۪ن بنٛد۔ سایڈس روز تَے، مےٚ دِتَے نیرنہٕ، یتھ ہے چھُ وتہِ پوٚت۔ وۄنۍ وسہٕ ہا بہٕ، بہٕ چھَس پھٕٹہٕ زٕ زنان۔ بہٕ نیرٕ ہا سایڈ، بہٕ ہے گژھٕ بنٛد، مےٚ ہے پیٚیہِ بِلڈوزر منٛگناوُن۔ روز تَے سایڈس، ژٕ چھکھ تھٔز بلاے، اگر پھٕٹہٕ زٕ شیٖنس منٛز تہِ گژھکھ۔ مگر مۄختٕے مےٚ ناے ٲس پَے ژٕ بدلکھ یوٗت۔ مےٚ ناے ٲس پَے ژےٚ نیرنی مےٚ مُتعلِق تہِ یِتھ کلام، ژےٚ شیرِ بہٕ آز کھران۔ سُہ بچپن پاے یاد، ییٚلہِ ناے مےٚ ورٲے ٲسی 2 مِنٹ أنٛدرٕ کنہِ نیران۔ دم اوسُے گژھان دم، داریو تہٕ دروازو ٲسٕکھ کرٛٮ۪کہٕ دِوان، "ساجے کتے چھکھ، نٮ۪بر نیر، ساجے نٮ۪بر نیر تَے۔" تَے وٕچھ تہٕ یِتھِس ونٛدس منٛز گژھُن چون نٮ۪بر، مےٚ حض چھُ أنٛدرٕ خبر کیٛاہ گژھان۔ بہٕ چھُس دپان، کُنۍ چھے ہم یَس دردِل یَس، لوٚگ یے شِشر گٲنٛٹہٕ کُنہِ جایہِ۔ اہنہِ اژ اندر، وۄنۍ بِلڈوزر گرِ آسہِ ہا سہل اوس، بلاے بنہٕ ہتھ بِلڈوزر چونٛچس منٛز تہٕ تھاوٕ ہتھ گرِ، کرٕ ہاے وٕشنیر، کینٛہہ نتہٕ کینٛہہ کرٕ ہاے، تُلہٕ کتُر پھٕٹراوٕ ہاے۔ تہِ تہِ چھنہٕ سُوِدہٕے آز گرِ۔ پاور، سُہ چھُ یہِ گژھ گٔژھتھٕے۔ سُہ آسی نہٕ تَمہِ وِزِ، ییٚمہِ وِزِ ژےٚ شِشر گٲنٛٹہٕ آسی لوٚگمُت۔ وۄنۍ کۄمبلاوٕ ہتھ، پتہٕ کتھ ہِشی کتھا، ژٕ آسکھ تیٖتِس کالس أنٛدٕرۍ کِنۍ گُزریمٕژ۔ مےٚ ما گژھِ تہِ برداش لگہِ۔ گرٕ نیر، ادٕ نیرے بہٕ بہٕ تہِ۔ ہتے ساجے، کوٚتُے نیر گرٕ، کوٚتُے نیر گرٕ، سڑیو وۄتھو، یوٚتَس ژاو نہٕ بہٕ ستو قٕسمو ستھ سِنٮ۪ن بازرٕ یِتھِس شِنس منٛز تہِ۔ مےٚ دِیے نۄش اندر اژنہٕ، سۄ دی مےٚ اندر اژنہٕ، تٔمے دوٚپ، یوٚتَس تام نہٕ سلاد آز تہِ آسی، یوٚتَس تام نہٕ کٹہٕ ماز آسی، یوٚتَس تام نہٕ گٮ۪وَس 5 کِلوٗ اَنکھ، یوٚتَس تام نہٕ دالَس 50 قٕسٕم اَنکھ، یوٚتَس تام نہٕ بَڑٕ ماز چاروٲے سُنٛد رونٛکھ واتی سون گرٕ، اَدٕ ترٛاوَتھ بہٕ اندر۔ گنٛڈٕ ترٛوڑے چھُ وَنُن۔ اَنہِ ساجے سۄ مانہِ مَے، سۄ چھے بدل کٲنٛسہِ ہٕنٛز نۄش، سۄ چھےٚ تُہٕنٛز ہِش نۄش۔ پانَس تہٕ سانہِ نۄشہِ چھےٚ تۄہہِ کُنی قطرہ کٔرمٕژ۔ سۄ حض چھِ، تٔمۍ سۭتۍ چھِ وَنان سانہِ نۄشہِ بہادُرے زمانٕچ نۄش۔ سۄ چھے ژےٚ تہٕ مےٚ اَکے ژَپہِ۔ وۄنۍ کر تہٕ مے پٮ۪ٹھ مہربٲنی، سۄ کَرٮ۪م وٕنۍ وایرلِس۔ ژٕ چھُکھا وٕنۍ اَڑٕ وَتے، بہٕ یِمَے اوٗرۍ، سۄ پھَلنایم ییٚتی۔ اگر ژےٚ میون اَصٕل چھُکھ یَژھان، ژٕ روز سایڈَس۔ ہتے بیکلے، ییٖژ مے زانُن ژٕ کمزور پنٕنۍ یَس ساجہِ۔ وٕنکٮ۪ن تہِ اگر بہٕ وٮ۪ژھنَے، تُہنٛدِس خاندانسٕے کرِ کُنے زٔنۍ شلکھ۔ ژورَن ہمساین ہے دِم کُنے زَن چوب، چانہِ ناے چھِ کَتھَے۔ ژٕ روز سایڈَس، یہِ گوٚو مےٚ تام روبا، اَکہِ سۭتۍ ہاوَے وٕنکٮ۪ن تہِ مٔتھٕر پَپشَس۔ ژٕ کَمٕے کَتھ چھَکھ یِم کَران؟ تَلَے ژےٚ مےٚ زیادٕ کھوڑُتھ مغزَن۔ تُلہِ ییٚتٮ۪ن شیٖن سایڈَس، ژٕ روز ژٕ یُکُن پَہَن۔ روز یُکُن، گۄڈٕ چھُ کَم شیٖن پیوٚمُت تُہٕنٛدِ سایڈٕ، اَسہِ نہ چھُ یوٗت، یوٚتانۍ گَٹہٕ کار ووٚتھمُت شیٖنُک۔ تَلَے یُکُن روز، روز ژٕ یُکُن، پَکہِ مےٚ سۭتۍ ژٕ۔